ونشهد أن محمدًا عبده ورسوله. وقال تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إن هذا القرآن يهدي للتي هي أقوم، آمنت بالله صدق الله العظيم. معزز السامعين الكرام، محترم حضرات الدوست، السلام عليكم ورحمة الله وبركاته. اللہ تبارک و تعالیٰ سکون لاکھ لاکھ شکر و احسان ایم اللہ تبارک و تعالیٰ بے شمار نعمت و سرد اس مسلمان نوازم بربار نعمت کرن ایمانش دولت عطا پتن اخو جمعہ تو کرے اس قرآن پاک عظمت بلندی کیا چھ تغیتی پر کرو آز تغیتی آیت پر بے اس کا یہ قرآن چھ بنا انہا در قرآن بے شک چھ سو قرآن سو کتاب یہدین اللتی ہی اقوام یوس وقت حوام سیز بیچ بلندی عطا کرا یحتی قرآن پاک سے تعلقو تمیش قرآن پاک پر بلندی عطا کرا عظمت عطا کرا قرآن پاک اسمان سکر اللہ تبارک و تعالیٰ چلیں جاک تمام لوکان یمو سمجھو کہ قرآن چھ عام کتاب یا سجن خدا اسم کتاب گئی تو یل مکھے کیا کفرو انکار کرو اتی قرآن پاک اس تو خدا ان فرمو قل ان اجتمعت الناس وان قل ان اجتمعت الناس والجن على ان ياتوا بمثل هذا القران اي محمد صلى الله عليه وسلم تو ونی ہس امن اگر ہم کافر مشرک منان چ یا سے چن خدا سن کلام کی یا سے چن رب نازل کرمت محمد رسول الله صلى الله عليه وسلم اس پر کی تو ونی امن دبی تو تی بنا یت کلام تو تی بنا یت قران پا گوین چن چی ہے گسا لیکن کہاں چن ہکان قرآن پاک بنائیت کی ہیں اللہ تعالیٰ چھ پہنے سٹیٹس نبی صلی اللہ علیہ وسلم فرمایا آئے نبی صلی اللہ علیہ وسلم قل لئن اجتمعت الانس والجن على ان یأتوا بمثل هذا القرآن تو یہ ونی امن تماما یم خدا اس انکار کرن ویل چھ یم قرآن اس انکار کرن ویل چھ یم اندبی تو کسی تمام انسان جمع تو کسی تمام جن جمع دنیا اسمان ہی تا انکار کرن ول چ تماما دبی جمع گسو قل لا ان اجتمع الانس على قل لا ان اجتمع الانس والجن على ان ياتوا بمثل هذا القران بعد دبی جمع گسو انکار کرن والو تو چا ونا یچن خدا شن کلام کی یچن رب شن کلام کی تو من دبی ساری گسو جمع بعد دیو دی قران پاک تو دی بنایو اگر یہ عام کلام چ تو دیو بنایو وہ ربن کو گنک چیلنج یو لیکن کسی کرنا یہ چیلنج قبول کہیں یم انکار کران اس قرآن پاک اس دمو تے کرو نہ کہیں یخ من شاعر اس ادیب اس خطیب اس مبلغ اس مفکر اس بڑ بڑ سکالن اس امو تے کرو چیلنج قبول کہیں اللہ تعالی فرمو کہ بے شک حق نہ یم یہ قرآن پاک اور چیلنج قبول کرت کہیں اے محمد صلی اللہ علیہ وسلم یمن فرمویو کہ تو حکون قرآن پاک اور چیلنج قبول کرت کہیں تا حکون قرآن پاک بنائیت کہیں رب چون تے دویم چیلنج تہ کرا فاتو بی عشر سوار من مثلی کہ ون بنائیو تو دہائی سور اگر تو قرآن سے انکار چو کرا دبا اسو رب سن کلام کہیں اس نازل کو محمد رسول اللہ صلی اللہ علیہ وسلم پہ نبی حسن جن عزب اللہ پننوی مانا یا سے جمس پننوی کلام تیلی مونیو آئی محمد صلی اللہ علیہ وسلم امن انکار کرن والن کہ اگر نہ تو پور قرآن پاک کو قبول بنائیت کہیں اور یقینا ہکین بنائیت کہیں رب چو تیل دویم چیلنج کرا فختو بے عشر سوار من مثلی رب چو فرما تیل وشو تو دہی سور دیو بنائیت یعنی علم طرح پہ ناستان یم دہ سور چھ تو یہ تو یہ دہ سور بنے اللہ تعالیٰ بس یہ عام کلام یہ خدا سن کلام کہیں بہرحال یل دویم چیلنج یہ اوس ایم پت گونی چیلنج تے قبول کہیں ربن فرمو اے محمد صلی اللہ علیہ وسلم امن فرمے فاتو بصورۃ من مثلی اخ چیت اخ لکھو اخ چیت پہ پت کیا کریو پت تھیو خانہ کعبہ کے دروازے پہ چیت لکھت پت لکھو فختو بصورت من مثلی قرآن اس انکار کرن والو گسو سوری جمع اکسی جائے پت چو رب فرماوا فختو بصورت من مثلی تم ایک صورت پیش کر کے دکھاؤ اخ سور ویسو تی لکڑ بنون یت پر چ انا اعطینا کل کوثر فصل لربک وانحر ان شان اک هو الابتر یت پر چ لکڑ اخ سور چ یت اخ سور لکڑ دیتو تو تی بنے اگر تای باسان چیز عام کلام یشن خدا سن کلام کہیں لیکن گواش تاریخ کہ ترین ورین تان شیئے چیٹ روزہ خانہ کعبہ کے دراز نش کہا چن چیلنج قبول کران کی کیج کے
کیاز کہ تنقید کرن چھ سہل لیکن سہ کام کرن چھ مشکل دنیا اس من وچھو تہ کتا چھ کزا کام کران ہر کان چھ امس تنقید کرنس پہ ہے یہ کیا کام چھ کران او یہ کیا کام یہ چھ کا مشکل ہے اک عام کتھ چھ یہ کہ لکھان اکی جائے اک نفر اوس یہ اوس تصویر بناوا یا سہ اوس انسان اون تصویر بناوا ٹھیک بہرحال ام سن کام اوس یہ ام ہسے بنو اک انسان اک پتہ تھون یہ چوکس من تم پتہ لکھنس تل چھ کان سہ نفر اس یتھے نفر دی بنت گڈنیت لکھن چھ کان سہ نفر اس ہسا کیا یمس من کھان غلطی کر زبردست آئے بنو ام پنہ حساب تم پتہ اس اپ نیران گلی کن یہ تل کن لکھا امس ہسا چھ نس ٹھیک کہین بیاکھ چھ نیران امس چھ کان ٹھیک کہین بیاکھ چھ نیران امس چھ ات ٹھیک کہین بیاکھ چھ نیران امس چھ کھور ٹھیک کہین ہر کان چھ تنقید کران امس پہ بہرحال یل یہ گو شامس ام تر نظر ہائے گو سہ دپا کان چھ اس ہسا نہ غلطی کر ات غلطی ہاتھ چھ کج مز یا پنس استاد نش محترم جناب مے ون تو مے ہسا لے اخ تصویر بنایا پتھان چوکس مز ات اور مے ہسا سوچ ات کر نہ کان غلطی کہیں ات غلطی غلطی چھ گژھ مز استاد تم رس نہ نہ گوبر اچن کرن کہیں بل کے سہ بناو اتھی تصویر بے پت لگا بے اتھی چوکس مز پت دال کہ چھ کان سہ نفر اس ہسا نہ اسی تصویر دی بنائی پتہ وچ کتہ کرن تنقید ام لکھ بنون اک تصویر اخ ام پتہ تھون چوکس مز بے دمس چھ کان اس نفر تل کن لکھنس چھ کان اس نفر یتھ ہسا نہ اتھی تصویر دی بنائی ہر کان چھ اپر گزرا ون چھ کہاں ونا ہر کان چھ پکا اپر کہاں چھ تنقید کرا کیاز کہ یل ام لچھے کریو غلطی ہر کان لوگ امس غلطی کاڈنے یل ام وہ بنائی تو تہ کان چھ بنانے خاطر تیار ہے کی دنیا چھ اتھی تنقید پہ ہاں اکس بکس اچھال نسائی پہ گویا کہ یم کافر تہ اس قرآن پاکس ونان قرآن پاک کیا یہ ہسا خدا سن کلام کہین یہ ہسا نبی پن کلام نوز بلّہ یہ ہسا پانے ونان پانے بناوا خدا کن یہ چلین تھی دیو یہ بنائی پور دیو بنائت اگر نا پور ہوں بنائت دہ سور بنائت دہ تہ ہوں بنائت اک سور بنائت یل نا اک تہ ہوں بنائت کہین دنیا گواہ سر کائنات بنا قیامتس تک ہوں کہیں بنائت یہ قرآن پاک کہین کیاز کہ ان ھذا القرآن یہ قرآن یهدی للتی ہی اقوم اس ہسنا سیود وقت چ ہوا چ بلندی چ عطا کرا یہ وہی قرآن ہے جس نے نچلوں کو اونچا کر دیا یہ وہی قرآن ہے جس نے غریبوں کو امیر کر دیا یہ وہی قرآن ہے جس نے جاہلوں کو عالم بنا دیا یہ وہی قرآن ہے جو غریبوں کو امیر بناتا ہے یہ وہی قرآن ہے جو حقیروں کو بلند کرتا ہے یہ وہی قرآن ہے جس نے یتیموں کو پیغمبر بنا دیا یہدی للتی ہی اقوام اس بلندی عطا کران سیود وت ہاں یہ قرآن پاک ات قرآن پاکس سچ لول اس بھر تعلق کرن دہ کھتہ زیادہ کہ نت کہ قرآن پاک پڑھ کیاز کہ قیصر اس کسرا اس روم اس ایران اس تس سم ٹکرائے بلکہ وہاں لوگ نہیں ٹکرائے بلکہ قرآن ٹکرایا کسرا کا سر قرآن نے توڑ دیا ظلم قرآن نے ظلم سے ٹکرایا قرآن شرک سے ٹکراتا ہے قرآن ان تمام چیزوں سے ٹکراتا ہے دجل سے ٹکراتا ہے یہ قرآن پاک اس تمام ان چیزوں نش ٹکراوان ہاوان کہ سیود وقت کس چھ اصل وقت کس چھ کہ انسان اس ولقد کرمنا بنی آدم اس ہسا بنو آدم اس بنو انسان ہاں اردہ ساس مخلوقات تم بنائے اللہ تعالیٰ اردہ ساس مخلوقات بنائن امن اقل اردہ ساس مخلوقات من اس بہتر بہترین بنون سہ بنو حضرت انسان سہ بنون حضرت انسان اتھی ون اقبالن خود نے تھے جو راہ پر اوروں کے ہادی بن گئے کیا تھی نظر جنہوں نے جو جنہوں نے مردوں کو مسیحا کر دیا یہ سہ قرآن پاک اس سیود وقت اس ہاواں یوکن ہر کس مسلمان گھر ات قرآن پاکس سے تعلق گھن کہ ہر کان گھر جڑت ات قرآن پاکس سے روزن تھی وچھو قرآن پاکن کتہ عظمت کر بیان اس تہ ات جڑاؤ ابو بکر صدیق رضی اللہ تعالیٰ عنہ خلیفہ اول اس ابو بکر صدیق رضی اللہ تعالیٰ عنہ اور یم کیا یم ہسا اس مدینس من مقام سخت چھ اک جائے مدینس من ابو بکر صدیق رضی اللہ تعالیٰ عنہ اور ام چھ آسان وقت حکمران خلیفت اول چھ آسان گوڈنچ خلافت چھ میلان حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ
ابو بکر صدیق رضی اللہ تعالیٰ عنہ یم گوڈن خلیف چھ آسان یل ابو بکر صدیق رضی اللہ تعالیٰ عنہ پتہ چھ لگان کہ مقام سخ چھ اک جائے اک ات جائے چھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ پتہ لگان کہ اچھ بوڑھ موج اک امس بوڑھ ماج چھ اولاد کہاں ہیں امس بوڑھ ماج چھ اولاد کہاں ہیں امس چھ نچو کہاں ہیں امس چھ گرس منز کہاں ہیں بلکہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ یمن گوڈن خلیف اس یم چھ صبحی نیران امس بوڑھ ماج گرس منز اچان ام پتہ کیا چھ صفائی چھ ات کران اس بوڑھ ماج تریش دیوان صفائی کران بیچ نیران ابو بکر صدیق رضی اللہ تعالیٰ عنہ پچھ پنی کام سے مصروف گسان یہاں کے خلافت اس گنت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سن خلیفہ اس وقت ہے بادشاہ ونو اس وقت کو حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ یل نیران چھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ہر دوہ چھ دوئمہ دوہ چھ اتے پیٹھ گسان تریمہ دوہ چھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ امس بوڑھ ماج نش گسان صفائی چھس کران تریش چھس آنان تمہ پتہ ابو بکر رضی اللہ تعالیٰ عنہ سن سن نیران واپس اوان کنس چھ لگان پتہ کہ یل عمر فاروق رضی اللہ تعالیٰ عنہ پتہ لوگ کہ پھلان جائے چھ مقام سخس پیٹھ مدینس منز چھ اکھ بوڑھ موج اکھ تمس چھن کہاں ہائے مگر امس چھن پتہ کہ ابو بکر صدیق تہ چھ اور گسان عمر فاروق رضی اللہ تعالیٰ عنہ یل نیران چھ فرما کہ بہ سا گھس امس بوڑھ ماج نش بہ سا دم امس بوڑھ ماج نظر بہ دپس کم چیز چھ ضرورت تریش چھ ضرورت آب چھ بوڑھ موج ضرورت صفائی ہن چھ ضرورت عمر فاروق چھ آز تیار یل عمر فاروق رضی اللہ تعالیٰ عنہ ات جائے گسان چھ بوڑھ ماج نش گسان اے بوڑھ موج ون کم چیز چھ ضرورت ون تریش ہن چھ ضرورت ون آب چھ ضرورت ون صفائی ہن چھ ضرورت کیاز کہ چھ نہ اولاد کہیں چھ نہ گھرس منز کہاں کہیں حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھ تیار یل عمر فاروق چھس فرماوان عمر فاروق رضی اللہ تعالیٰ عنہ فرماوان لیکن بوڑھ موج چھس فرماوان اے میانہ گوبرا یور آو ژے برونہہ کس تانی نفر تم ہسا کر صفائی تہ تم کر تریش تہ تم دس مے تریش تہ آب تہ تھونم یتھ جائے موجود سہ نفر ووت تہ درٛاو واپس دوئمہ دہ عمر فاروق رضی اللہ تعالیٰ عنہ بیٚیہِ نیران فرماوان بہ سا گژھ آز سُلہِ پہن بانگہِ ہُند وقت صبحٲے آسان عمر فاروق رضی اللہ تعالیٰ عنہ واتان اتھ جایہِ ونان چھس بوڑھ موج تریش ہُند ما چھِ ضروٗرت آبٕچ ما چھِ ضروٗرت صفٲیی ہُند ما چھِ ضروٗرت بوڑھ موج چھس فرماوان اے عمر فاروق ژےٚ برونٛہہ برونٛہہ آو کُس تانۍ نفر تٔمۍ کٔر صفٲیی تہِ تٔمۍ اوٚن آب تہِ تٔمۍ دِژ تریش تہِ یِم چیٖز ضروٗریات چھِ تِم تھٲینا موجوٗد تہٕ پانہٕ ووت درٛاو مگر بوڑھ موج فرماوان مےٚ چھِنہٕ پتہ تہِ کہِ یہِ نفر کُس چھا عمر فاروق فرماوان ہاے خۄداے یہِ کُس چھِ مےٚ برونٛہہ برونٛہہ کانٛہہ نفر یِوان یُس صفٲیی تہِ کران آب تہِ اَنان یِم تمام چیٖز چھِ اَتھ جایہِ تھاوان فرماوان ترٛیمہِ دۄہ عمر فاروق تحجُد وقت چھِ آسان بہٕ ہسا چھُس أمِس بوڑھ ماجہِ نِش گژھان ییٚلہِ بہٕ اور ووتُس مےٚ دوٚپمَس بوڑھ موج صفٲیی ہٕنٛز چھِ ضروٗرت آبٕچ چھِ ضروٗرت بوڑھ موج فرماوان ژےٚ برونٛہہ برونٛہہ آو اکھ نفر صفٲیی کٔرنَم وۄنۍ چھُم تریش ہٕنٛز ضروٗرت مگر آے میانہِ گُبرا آے عمر فاروقا ژےٚ برونٛہہ برونٛہہ درٛاو کُس نفر سُہ ہسا گوٚو تریش اَننہٕ خٲطرٕ عمر فاروق فرماوان بہٕ ہسا تڑپیووُس مےٚ دوٚپ ذرا بہٕ دِمہٕ توتہِ نظر یہِ نفر چھُتُس چھُ کُس عمر فاروق فرماوان ییٚلہِ حظ بہٕ درٛاوُس یہِ اوس آب اَنان اورٕ أمِس اوس نوٚٹ نَکھَس پٮ۪ٹھ أمِس ٲس دٔج کَلَس پٮ۪ٹھ فرماو عمر فاروق ییٚلہِ بہٕ ووتُس نزدیٖک مےٚ ہسا کٔر أمِس نَرِ تھپھ ییٚلہِ نَرِ کٔرمَس تھپھ مےٚ ہسا أمِس یہِ پردٕ تھوٚد تُلُن سادَر پٲٹھۍ أچھو پٮ۪ٹھ تھوٚد تُلُن فرماوان یُتھُے مےٚ ہیٚژے تُلُن یہِ مون نہٕ تھوٚد تُلُن کِہیٖنۍ مےٚ ییٚلہِ تھوٚد تُج بہٕ چھُس روے وٕچھان میانٮ۪ن کھۄرَن تَل چھِ زٔمیٖن ژَلان نیٖرِتھ بہٕ چھُس وٕچھان وقتُک خلیفہ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ وقتُک بادشاہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ دَپان خۄدایا یہِ چھا یعنی بہٕ اوسُس دَپان کہِ ہر کُنہِ کامہِ منٛز چھِ ابو بکر مےٚ برونٛٹھ گژھان یَتھ جایہِ مہ گژھٕ بہٕ ابو بکرس برونٛٹھ لیکِن وقتُک خلیٖف چھُ وقتُک بادشاہ چھُ یہِ چھُ بوٚڑ ماج خدمت کران اور سُنٛد سُنٛد چھُ خدمت کران کٲنٛسہِ چھُنہٕ پتہ تہِ لگان کِہیٖنۍ وٕچھ بادشٲہی کیاہ ٲس وٕچھ خلیٖف کیاہ اوس یُس ابو بکر صدیق رضی اللہ تعالیٰ عنہ وٕچھو ییٚلہِ أمِس مرنُک وقت چھُ واتان یِم دُنیاہُک رۄخصت وقت گژھنُک چھُ وقت واتان یِہوے ابو بکر صدیٖق فرماوان پَنٕنِس نِچِس عبدالرحمٰن بِن اوفَس فرماوان ژٕ عبدالرحمٰن بِن اوف میانہِ گوٚبرِ والہٕ یوٗرۍ ییٚلہِ عبدالرحمٰن بِن اوف آو أمِس ابو بکر صدیٖقس نِش دوٚپنَس کیاہ ابا جان دوٚپنَس ییٚلہِ بہٕ ییٚمہِ دُنیا رۄخصت گژھٕ مےٚ ہسا کٔرزِ دفن یِمنٕے پَلوَن منٛز فرموس کیازِ ابا جان یہوٗد کیاہ وَنان عیٖسٲے کیاہ وَنان مُسلمانن ہُنٛد خلیٖف اوس مُسلمانن ہُنٛد بادشاہ اوس اور ییٚلہِ گُزریٛو أمِس ہسا بَنے نہٕ پَلو تہِ کِہیٖنۍ فرموس گوٚبرا کیٚنٛہہ نہ چھُنہٕ پَرواے تِہُنٛد وَنُن کیاہ کَرِ کیازِ کہِ اگر تُہۍ مےٚ لَگٲیِو کَفن مےٚ لَگٲیِو پَلو تِم پَلو ہسا دیٖزیو مدیٖن چہِ کٲنٛسہِ بیوا زَنہِ مدیٖن چہِ کٲنٛسہِ بوٚڑ یُس آسہِ مدیٖنَس منٛز یُس بیوا آسہِ مُنٛڈ آسہِ زٔنۍ تٔمِس دیٖزیو تٔمِس لَگن تِم پَلو ضروٗرت وٕنہِ چھُ ابو بکر صدیٖق رضی اللہ تعالیٰ عنہ وٕچھ وقتہٕ خلیٖف چھُ امہِ پتہٕ یُس
خلیفہ بنا عمر فاروق رضی اللہ تعالیٰ عنہ، تمہ پتہ عثمان غنی رضی اللہ تعالیٰ عنہ، تمہ پتہ حضرت علی رضی اللہ تعالیٰ عنہ، معاویہ رضی اللہ تعالیٰ عنہ، ون چھ مسد کے اول نمبر ابو بکر، پت عمر، پت عثمان، پت علی، پت معاویہ، کہ ابو بکر اس ات مقامس پہ ووت، اس ابو بکر گڈنکس نمبرس پہ ووت، یہ کت پٹھ ووت گڈنکس نمبرس پہ، کیاز کہ نماز ای سری صحابہ پڑھا، قرآن ای سری صحابہ پڑھا، زکات ای سری صحابہ دیوان، حج ای سری صحابہ کران، لیکن ابو بکر اس گڈنکس نمبرس پہ واتن، یہ کم واتنو، یہ قرآن، ان ھذا القرآن یہدی للتی ہی اقوم، جو سوئی قرآن جو اونچائی عطا کرتا ہے، اس نے بلندی عطا کران، یہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ یہ بلندی کر عطا کہ خلیفہ اول بنے ابو بکر صدیق اور بڑھ ماج اس خدمت کران ابو بکر صدیق، یہ قرآن ات قرآن ست چاہے اس تعلق پن جوڑن یت قرآن ست یہ گھس اس گرن من پڑھن یہ قرآن پاک یہ تلاوت گھن کر تو فرمو حدیث پاکس من رسول اللہ صلی اللہ علیہ وسلم اس قرآن پاک پڑھن وول آس قرآن پاک آس پڑھان پگہ ہسا یہ قبر من قرآن پاک امس ضرورت یل ہسا نا گزرے یل قبر من آس یہ قرآن پاک یہ امس یل ہسا امس کل کی طرف فرشتہ ان یہ قرآن پاک یہ امس کل کی طرف پت بچائس پتہ یل فرشتہ دوشنی سائڈ ان یم سائڈ امس ام نماز اس پڑھا اس دنیا من یہ بچائس پتہ یل فرشتہ کھور سائڈ انس ام سائڈ ہسا یہ کیا زکات اس دما اس ہسا یس امس بچائس پتہ اس کھرو تل فرشتہ انس ہا اس نفر انسان اس کیا اس کر صدقہ اس دان اس صدقہ بچائے امس کل کی طرف امس بچائے سے بچائے سے قرآن پاک فرما سب کتاب سے بلا قرآن ہے یہ ہمارا دین ہے ایمان ہے ہم کریں گے اس کی عزت اور ادب جسم میں جب تک ہمارا جان ہے جس دور پہ ناز آتی دنیا اب ہم وہ زمانہ بھول گئے اوروں کی کہانی یاد رہی خود اپنا فسانہ بھول گئے منہ دیکھ لیا آئینے میں پر داغ نے دیکھا سینے میں جی ایسا لگایا جینے میں مرنے کو مسلمان بھول گئے اذانیں اب بھی ہوتی ہیں مسجد کی فضا میں اے انور اذانیں اب بھی ہوتی ہیں مسجد کی فضا میں اے انور جس ضرب سے دل ہل جاتا ہے وہ ضرب لگانا بھول گئے اس مسلمان کو کن پکا وگنس اس کو کن پکا اس کیا کیا گو مشت کم سے کم از کم علماء فرماوان کہ قرآن پاک تلاوت اس کر پن پان جوڑی ات قرآن پاک سو اخ صف ویس کم پر پریو اخ آیت ویس کم پر پریو کیس کہ دنیا من اخ کلام سی نماز برو اس بوئن اکی جائے بس مختصر کر دو سو اس بیکس نفرس فرماوان یہ کات دمنس یل کا قرآن پرن وول آسان پت کیا پت امس تعلق گسا زیادہ قرآن سی پت امس باسا یہ قرآن سہل پت تھائی قرآن سینس من پت پہ قرآن پت امس باسا کیا بھی چیرا جنتی باقی چھ کہ تنقید اخ کر باسا اس لکٹ شر کھسان یتس پت ونس مے مے دس دنیا من سہل صرف وت قرآن پاک یہ کلام اس نظر گو محمد رسول اللہ صلی اللہ علیہ وسلم مے دس ہا تو دنیا من سہ کتاب بہ دمائی ہیت قرآن پاک یت مز الف پرک دہ ثواب لام پرک بی دہ ثواب میم پرک دہ ثواب الف لام میم پور ترہ ثواب وت ہا دنیا من کس سائنس کس انگلش کس میتھ کس اردو کس کتاب دنیا من سہ ترے حرف پرک ترہ ثواب میلی کس کتاب سب ہا اور ساروی کھت بہترین کتاب اس مے دس یہ سہ کتاب یت کن انسان وچ تمس ثواب اس پیر سے ثواب انگج پکنائے سی سے ثواب ہا بے کس کتاب خاموشی کر اختیار بہرحال یت قرآن پاک سے اس تعلق جوڑ نہ کہ توڑ اللہ تعالیٰ دین زیادہ بولنے کو عمل کرنے توفیق و آخر دعوانا الحمدللہ رب العالمین